اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیاریو بچو، أزیُک چھُ اَسہِ کٲشِر کِتابہِ ہُنٛد سبق نمبر 4، ییٚمیُک عنوان چھُ زٕ کَتھٕ، چھُ اَتھ سبقَس ناو۔ تہٕ اَمیُک یُس سوال نمبر 2 چھُ، اَتھ چھِ ژور پانٛژھ پارٹ لگ بگ۔ گۄڈٕنِکٮ۪ن دۄن پارٹَن ہٕنٛدۍ جواب تھٲوۍ مےٚ لیٖکھِتھ، چوٗنٛکہِ وقت چھُ کَم۔ مےٚ تھٲوۍ سوال لیٖکھِتھ اور سوال پَرٕ بہٕ، یِمَن جواب تہِ چھُ دِتھ، یہِ تہِ پَرٕ بہٕ۔ تہٕ اُمید چھِ کہِ تُہۍ تہِ کٔرِو یہِ پنٛنہِ کاپی پٮ۪ٹھ نوٹ۔ تہٕ سوال کیٛاہ چھُ، گۄڈٕنیُک پارٹ کیٛاہ چھُ سوال نمبر 2؟ تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ کُس کُس ووٚتھ؟ ییٚلہِ بادشاہَن تیٖر اندٲزی ہُنٛد مُقابلہٕ فوج کٮ۪ن کمانڈرن منٛز تھوٚو، تہٕ تَتہِ کُس کُس سُہ ووٚتھ تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ؟ جواب چھُ اَتھ، فوجٕکۍ بٔڑۍ بٔڑۍ تیٖر انداز ؤتھۍ تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ، تہٕ بیٚیہِ موٚنگ تٲج بٹن اجازت۔ تٔمۍ تہِ لوے تیٖر، یُس نِشانس لوٚگ، تہٕ تٲج بٹ بنوو بادشاہن فوجُک کمانڈر۔ تہٕ تۄہہِ پزِ یاد تھاوُن، یُس زن تٲج بٹ اوس، سُہ اوس اکھ عام شہری اکھ، تہٕ فوج کٮ۪ن کمانڈرن کانٛہہ تیٖر گوٚو نہٕ نِشانس پٮ۪ٹھ، مگر ییٚلہِ تٲج بٹن اجازت، سُہ اوس اکھ عام اِنسان اکھ، ییٚمۍ زن تیٖر اندٲزی منٛز حصہٕ نیوٗ، تٔمۍ موٚنگ بادشاہس اجازت اور تٔمۍ اوس نہٕ کُنہِ جایہِ یہِ تیٖر اندٲزی ہُنٛد مُقابلہٕ کوٚرمُت، نہ اوس ہیوٚچھمُت۔ اور تٔمۍ یُتھُے یہِ تیٖر، گۄڈٕنیُکُے تیٖر، تٔمِس گوٚو سُہ سیٚزر نِشانس، اور تَمہِ پتہٕ بادشاہ گوٚو زبردست خۄش اور تٔمۍ بنوو سُہ پتہٕ فوجُک کمانڈر۔ یہِ چھُ گۄڈٕنیُک سوالُک جواب۔ دوٚیِم پارٹ کیٛاہ چھُ اَتھ منٛز؟ تٲج بٹُن کان گژھُن کَمہِ وِزِ چھِ وَنان؟ یعنی کٲشرِس منٛز چھُ اکھ عام مقولہٕ اکھ، عام کہاوت اکھ، ییٚمِس ہسا گوٚو تٲج بٹُن کان۔ تٲج بٹُن کان کَمہِ وِزِ چھِ أسۍ کٲشِرۍ کَمہِ وقتہٕ چھِ یہِ لفظ استعمال کران؟ یہِ محاورٕ کَمہِ وقتہٕ چھِ تِم استعمال کران؟ جواب چھُ اَتھ، ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، یعنی اللہ تعالیٰ کٲنٛسہِ تہِ اِنسانَس تگنہٕ روٚستُے، تٔمِس چھُنہٕ آسان سُہ کٲم ہیٚچھمٕژ کینٛہہ، پَتہٕ چھُس تَتھ سیٚزر گژھان۔ کٲشِرۍ چھِ دَپان، أمِس ہسا گوٚو تٲج بٹُن کان۔ یعنی اَمہِ وقتہٕ چھِ، یہِ چھُ عام کہاوت اَکھ، أمِس چھِ پَتہٕ وَنان اَمہِ وقتہٕ، أمِس ہسا ییٚلہِ تٔمِس تگنہٕ روٚستُے کانٛہہ کٲم، تہٕ تَتھ چھِ وَنان تٲج بٹُن کان۔ اور بیٚیہِ پَرٕ بہٕ اَکہِ وقتہٕ بیٚیہِ اَکہِ لَٹہِ ییٚمِس سوالُک جواب۔ تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ کُس کُس ووٚتھ؟ جواب چھُ اَتھ، فوجٕکۍ بٔڑۍ بٔڑۍ تیٖر انداز ؤتھۍ تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ، تہٕ بیٚیہِ موٚنگ تٲج بٹن اجازت۔ تٔمۍ تہِ لوے تیٖر، یُس نِشانس لوٚگ، تہٕ تٲج بٹ بنوو بادشاہن فوجُک کمانڈر۔ پارٹ دوٚیِم سوال چھُ، تٲج بٹُن کان گژھُن کَمہِ وِزِ چھِ وَنان؟ اَتھ چھُ جواب، ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، کٲشِرۍ چھِ دَپان، أمِس ہسا گوٚو تٲج بٹُن کان۔ شُکریہ۔